وٕچھَنتہٕ بوزَن والٮ۪ن میون نمسکار، آز چھُس بہٕ تۄہہِ أکِس تِتھِس کٲشرِس بَٹہٕ شٲعرَس مُتعلِق کینٛہہ زانکٲری دیُن یَژھان ییٚمِس کَمٕے لوٗکھ زانان چھِ۔ أمِس شٲعرَس اوس ناو لالہٕ لَکھمَن۔ بھگوان تھٲوِن سورگی اَرزَن دیو مجبوٗر سٕنٛزِ آتمایہِ شٲنتی منٛز۔ یِمو لالہٕ لَکھمَن سٕنٛدٮ۪ن شعرَن اَکھ روٗپ دیُت تہٕ جے کے کَلچرَل اکیڈمی کٔر یہِ شایع۔ بہٕ چھُس سٮ۪ٹھاہ مشکوٗر أکِس دوستہٕ سُنٛد ییٚمۍ یہِ کُلیات مےٚ آیتَن تھٲو۔ لالہٕ لَکھمَن اوس اننت ناگ ضِلعہٕ کِس ہانَن چوَلگامہِ گامُک روزَن وول تہٕ اَصلی ناو اوسُس لَکھمَن رازدان۔ دَپان أمِس اوس کَمراز علاقُک اَکھ دوس یُس شَکھ دارِ گژھان اوس، تہٕ لَکھمَن رازدان تہِ اوس أمۍسٕے سۭتۍ گامَن گُٹھَن شَکھ دارِ گژھان تہٕ أتھۍ پٮ۪ٹھ پیوٚو أمِس لالہٕ لَکھمَن ناو۔ لالہٕ لَکھمَن چھُ اوسمُت کَمٕے پوٚرمُت مگر فارسی وغیرہ اوس ٹھیٖک پٲٹھۍ پٔرِتھ تہٕ لیٖکھِتھ ہٮ۪کان۔ لالہٕ لَکھمَنَن چھِ شَکھ دٲری پَتہٕ ڈاک خانَس منٛز تہِ نوکری کٔرمٕژ۔ پنٛنیو شعرو سۭتۍ اوس لالہٕ لَکھمَن بے موقعہٕ خاندرَن، پُلسہٕ والٮ۪ن، ظٲلِم اَفسَرَن، وانہٕ والٮ۪ن تہٕ مہمان نوٲزی نہ کَرَن والٮ۪ن حضل کَران۔ سورگی اَرزَن دیو مجبوٗرَس چھِ أمۍ سُنٛد کلامہٕ سُمراونَس منٛز سٮ۪ٹھاہ محنت کَرٕنۍ پیمٕژ، تِکیٛازِ لالہٕ لَکھمَن سُنٛد کلام اوس نہٕ کُنہِ جایہِ لیٖکھِتھ بٔلکہِ لوٗکَن زبٲنۍ برونٛہہ پَکنومُت۔ لالہٕ لَکھمَن چھِنہٕ صرف طنزُ مِزاح شٲعری یٲژ کٔرمٕژ بٔلکہِ کینٛہہ بہتریٖن لیٖلایہِ تہِ لیچھمَژٕ۔ دَپان یہِ اوس گنیش بخت۔ لالہٕ لَکھمَن سٕنٛدٮ۪ن شعرَن منٛز چھُ حضل، ٹسنہٕ، ٹھٹھٕ تہٕ واریاہَن شعرَن منٛز چھِ تٔمۍ نفرَن ہُنٛد ناو ہٮ۪تھ شعر ؤنۍمٕتۍ مگر مجبوٗر صٲبَن چھِ تِم ناو کِتابہِ اَندَر نہ ہٲوِتھ تَتھ جایہِ ڈیش ترٛوومُت۔ شَکھ دٲرۍ، گَگُر، گاڈٕ دٮ۪گُل، طوطہٕ گُدرٕنۍ چاے، مِرٕ ہٲمۍ سال، ڈاکہٕ وول، سَروٕ مَزکوٗرۍ، اَفسانہٕ بوزَکھنا، ۂسۍ لوٚنٛگ، کانٛدرِ وان تہٕ بیترِ چھِ لالہٕ لَکھمَنٕنۍ کینٛہہ مَزٕدار شعر سُمبرَن۔ چوٗنٛکہِ شعر چھِ واریاہ، یَتھ ویٖڈیوَس منٛز بوزناوو بہٕ کینٛہہ شعر تہٕ عنوان چھُس کانٛدرِ وان۔ شاید آسہِ اَمہِ ساتَن کانٛہہ کانٛدرِ وان اَتھ علاقَس منٛز، یُس کانٛدُر تھوڑا صاف صفٲیی آسہِ ہا نہٕ تھاوان، ژھیٚچَر آسہِ ہا کَران، تہٕ تٔتھۍ پٮ۪ٹھ چھُ لالہٕ لَکھمَنَن لوٗکَن تَمبیہ کوٚرمُت اور نہ گژھنَس پٮ۪ٹھ۔ ضروٗری چھُے اَژُن جان، مہ گژھ ٹِکہٕ کانٛدرِن وان، یَنَے پٮ۪ٹھ آو بدبخت ژھیٚٹیمٕژ واسنا سخت، یَنَے پٮ۪ٹھ آو بدبخت ژھیٚٹیمٕژ واسنا سخت، بَٹَن پٮ۪ٹھ دُشمَنَے جان، مہ گژھ ٹِکہٕ کانٛدرِن وان، اَدَرمَس روے سیٲہی کٔرٕن مُلکَس تبٲہی، اَدَرمَس روے سیٲہی کٔرٕن مُلکَس تبٲہی، أمِس کھوٚت خانہٕ آسمان، مہ گژھ ٹِکہٕ کانٛدرِن وان۔ ہۄنٛگٕنۍ کھٔج چوٗنٛٹھ چھُس ہوٚل، ہۄنٛگٕنۍ کھٔج چوٗنٛٹھ چھُس ہوٚل، برابر شوٗپۍ واتُل، ہۄنٛگٕنۍ کھٔج چوٗنٛٹھ چھُس ہوٚل، برابر شوٗپۍ واتُل، وٮ۪کھ تہِ اَنٛگ وٮ۪کھ چھِس تان، مہ گژھ ٹِکہٕ کانٛدرِن وان۔ بُمَن گونٛژھَن کُنُے گَنٛڈ، بُمَن گونٛژھَن کُنُے گَنٛڈ، بَنیومُت تَتھ درٛمٕنۍ زرٛنٛڈ، گوٚمُت ٲسَس مٮ۪نٛگَن گان، مہ گژھ ٹِکہٕ کانٛدرِن وان۔ وَسان چھَس نَشتہِ کِنۍ لال، ژۄچَن شوٗبیا یِہوٚے حال، وَسان چھَس نَشتہِ کِنۍ لال، ژۄچَن شوٗبیا یِہوٚے حال، یِوان چھُم دوٗرِ کٔسیان، مہ گژھ ٹِکہٕ کانٛدرِن وان۔ دٮ۪ماغَس چھَس شِشَر گٲنٛٹھ، کَفَس پیٖنٛژِس کُنُے ٹٲنٛٹھ، دٮ۪ماغَس چھَس شِشَر گٲنٛٹھ، کَفَس پیٖنٛژِس کُنی ٹٲنٛٹھ، خمیٖرَس یِہوٚے خمیٖرَس سُے ژۄکِر مان، مہ گژھ ٹِکہٕ کانٛدرِن وان۔ بِہِتھ کوتاہ ژۄچَن مَل، بِہِتھ کوتاہ ژۄچَن مَل، تھاوان پرٛانٮ۪ن جَنٛدَن تَل، زَوَن ہُنٛد تَتھ چھُ طوٗفان، مہ گژھ ٹِکہٕ کانٛدرِن وان۔ تنٛدوٗرَس نِش پَتھَر وَس، تنٛدوٗرَس نِش پَتھَر وَس، بٔرِتھ چھے سوٗرٕ لیج تَس،
تندورس نش پتھر وس برت چھ سور لیج تس کران تھی من مدان مگس ٹک کاندر وان کران تھی من مدان مگس ٹک کاندر وان ہینگو کن چھس مینگن نوک ہینگو کنہ چھس مینگن نوک بیانک برمرا چوک نژن چھس شمہ دان مگس ٹک کاندر وان مگس ٹک کاندر وان سامعین واریاہ شعر چھمو لیکھمٕتۍ تہٕ نوین ویڈیوہن منٛز کرٕ بہٕ تِم شعر تہِ تۄہہِ برونٛٹھ کنہِ پیش مےٚ چھُ وۄمید تۄہہِ آسوٕ یہِ پسند آمُت نمسکار